مےٚ کیٛاہ باسہِ پَلو اَنٕنۍ پانٛژھ شےٚ یَتھ خانٛدرٕ موٗجوٗب، مگر ییٚتہِ چھِ زَنان مۄہنیوٗ بٕتھِ، بٕے بَڑِس بارَس شوروٗمَس ژایاوُس، ییٚتہِ مۄہنیوٗ مےٚ نظر گژھان کُنے طرفہٕ۔ ہے نہ حظ تُہۍ حظ چھِو غلط سونٛچان، ؤلِو حظ أسۍ یہِ حظ چھِ آل اِن وَن شوروٗم، تُہۍ مہ حظ سوٗنٛچِو غلط، بہٕ چھَس ییٚتہِ سیلٕز مین، تۄہہِ کیٛاہ چھُ نیُن، کیٛاہ اوسوُ تۄہہِ، تۄہہِ چھو ویڈِنٛگ سوٗٹ نِنۍ کِنہٕ فارمَل سوٗٹ چھِ نیُن، ؤلِو بہٕ ہاوہو تۄہہِ یہِ ضوٚرَتھ چھُ، ؤلِو حظ أسۍ اونَر۔ ہَتَے ناے لَگے تۄہہِ مےٚ ہاٹھ ژٔلیو ژےٚ وٕچھِتھ، تہٕ ژےٚ چھِ تۄہہِ کَم میک اَپ بَلاے کٔرمٕژ، تۄہہِ کَنَن کیٛاہ چھُ یہِ لٲگِتھ، تہٕ بہٕ کَتے بہٕ ژےٚ وَننَس کینٛہہ، تۄہہِ کیٛاہ گوٚوُس، تۄہہِ مےٚ چھُ ہاٹھ ژَلان، مےٚ گوٚژھ ہاٹ اَٹیک یُن۔ ہے نَسا نَسا تۄہہِ حظ چھُ خبر کٔمۍ کھٔرۍ گامہٕ پٮ۪ٹھ آمٕتۍ، خبر کٔتۍ گُجِر گامہٕ پٮ۪ٹھ چھُ ووٚتھمُت یور، پَیی چھے نہٕ کُنہِ چھِ، نہ چھِ کَتھ کَرنُک تٔمِس تہٕ نہ چھُے طٔریٖقَن، ژٕ کیٛاہ چھُکھ یہِ وَنان، ہے یا چھُ میک اَپ اَتھ حظ چھِ لٔگمٕژ صُبحٲے گَنٹہٕ، یا چھِ اِیرِنٛگ لٲگِتھ کٕنان، یا چھُ فیشَن، ژٕ ما چھُکھ گۄڈنِکۍ لَٹہِ درٛومُت آز وازَر، چھُکھ کَتہِ حظ روزان ٲخٕر۔ نٔے خطا کیٛاہ چھی، میک اَپُک خارَے چھے مٔتھِتھ، اَنہِ وۄنۍ وَنٮ۪کھ نہ یہِ رۄپیَس دَہ ساس لٲگِتھ صُبحٲے پَگہٲے، بیٚیہِ لوٚگُت گَنٹہٕ کھنٛڈا۔ ہَتَے یہِ گٔے میٚیہِ غلطی، مےٚ آے سُہ اِنخرُے اوس اَصٕل گَرِ تَل، بہٕ اوسُس تٔمۍ سٕے نِش پَلو زٔٹ اَنان سرٛوگ پَہَم، اَدٕ پَتہٕ ژےٚ وَنُن چھِ ہِشی کَتھا، مےٚ چھُ باسان مےٚ گژھِ بہتر جلدی نیرُن، اگر مےٚ بیٚیہِ پۄہَر کھنٛڈ ییٚتٮ۪ن دیُت بہٕ ما سَٹکہٕ ییٚتی۔ یہِ کَمے مٔکٕر گامُک، یہِ کِتھٕے پٲٹھۍ کَران کَتھٕ، نہ چھُس تہذیٖب کَتھ کَرنُک نہ کینٛہہ، ژٕ کیٛاہ وَنان یہِ کینٛہہ تام بَدلٕے حِساب حِسابا، ژےٚ چھی پَلو نِنۍ، وَن کیٛاہ چھُے نیُن، بیٚیہِ چھُکھ وَنان سرٛوگ سرٛوگ، ییٚتہِ کَتہِ بَنی ژےٚ سرٛوگ، یہِ چھُ شوروٗم، ژٕ چھُکھ زانٛہہ شوروٗمَس کھوٚتمُت، ژےٚ چھُتھ زانٛہہ شوروٗم وٕچھمُت، بٔلۍ چھُکھ مےٚ ٹایم ویسٹ کَران، مےٚ چھِ باقٕے کَسٹمَر تہِ، اگر نیُن چھُ کینٛہہ وَلہٕ وَن کیٛاہ چھُے نیُن، نَتہٕ نیرٕ پانَس گَرٕ ژھانٛڈُن، گٔژھ تٔمسٕے اَنہٕ کھِرِس نِش تہٕ اَن کیٛاہ چھُے تٔتی اَنُن۔ ہَتَے لَگے مےٚ نَے گژھِ ہا یہِ غلطی، مےٚ ہَے اوس خاندَر، مےٚ دوٚپ یہِ چھُ آسان زِندگی منٛز اَکہِ لَٹہِ، مےٚ دوٚپ اَصٕل پَہَم پَلو زٕ ژور اَنہٕ ہا، مگر اگر مےٚ پَے آسہِ ہا اَتہِ پیٚیَن بازرَس منٛز مےٚ یِژھ رانٛٹہٕ سُہ بٕتھِ، اَتہِ چھُنہٕ آز مۄہنی آسنٕے، یِتھَے گوٚو زَمانسٕے پیوٚو تاوَن، کیٛاہ گوٚوُس کیٛاہ گوٚژھ، مےٚ چھُ ہاٹ ژَلان، بہٕ نیرَے گَرٕ، مےٚ چھُ ژےٚ وٕچھِتھ نَقزَرَے چھَم ژےٚ کُن پیوان، مےٚ چھُ زَن بٕتھِ ہاپُت باسان چھُم۔ ہے گام کیٛاہ، نہ چھی کَتھ کَرُن طٔریٖقہٕ، نہ چھی کینٛہہ، ژےٚ کٔمِس چھُے ووٚنمُت بازر نیرُن، ژےٚ چھی خانٛدر، آز أنۍ زِ ہا تٔتی کٲنٛسہِ فقیٖرَس نِش پَلو، فقیٖر پَلو فقیٖر، بیٚیہِ کیٛاہ چھُکھ یہِ وَنان ہاپٕژَن، بہٕ چھُسا ہاپٕژ، میٛانہِ سۭتۍ آیہِ یی گامَس شوٗب، ہے بہٕ اگرَے گاڈَس آلہٕ بَژھ نہٕ کَڑنٲومَتھ وٕنہِ کھٔکھرِ ییٚمہِ شوروٗم منٛز، ہے ژَلَے ییٚتٮ۪ن پنٛنہِ ہایہِ، اگر نیُن چھُے نَتہٕ کینٛہہ وَنہٕ کیٛاہ چھُے نیُن، بہٕ دِمَے وٕنۍکٮ۪س تھپھ تُلہٕ، وٕنۍ کیٛاہ چھُے نیُن، یہِ چھُ کینٛہہ تام بَدلہٕ حِساب آو ہٮ۪تھ آوُکھ اور۔ تُہۍ بَے درٛاوُس لَگے تۄہہِ گٔیَم غلطی، وۄنۍ دِتا معٲفی، بَے درٛاوُس تُلہِ بِہِ۔ ژٕ کیٛازِ پریشان، ژٕ کیٛازِ زَن بوٗت گوٚمُت، نہ ژےٚ آز خانٛدر، ژٕ کَتہِ اوسُکھ وٕنیُک تامَتھ، أمۍ تھاوان پانَس پَلو کینٛہہ، ژٕ کیٛازِ خٲلی یور پَکان؟ نٔے چھوٹی کیٛاہ وَنَے حال پَنٕنۍ، نٔے مےٚ تَتہِ ترٛٹ بوٗزُن تُلُکھ، اَتَے بہٕ ژایاوُس پَنٕنۍ کِنۍ، مےٚ دوٚپ یہِ چھُ مۄہنیوٗ شوروٗم، اَتَے یَتھ گوٚو نہ گۄڈٕ کٔشیٖر ییٚتہِ تَلُق پٮ۪ٹھ، ییٚتہِ چھِ ییٚتٮ۪ن مۄہنیوٗ شُبیٚن تَتٮ۪ن زَنان، ییٚتٮ۪ن زَنان شُبیٚن تَتٮ۪ن چھِ مۄہنی، ہَتَے تٔمی مےٚ ترٛٹ بوٗزُن تُل تَتہِ، مےٚ ٲسیا پَلو اَنٕنۍ کِنہٕ بہٕ اوسُس چوب دِنۍ رَٹنہِ گوٚمُت، مےٚ تٔمۍ ترٛٹھ تہِ جایے تَتہِ، بہٕ آوُس مےٚ ژٔلتھٕے تَتہِ ژھوٚڑ کیٛاہ، مےٚ نَے تٔمۍ میکزَنَے مےٚ زَن مےٚ ٹاس چھُ باسان، مےٚ ہاڈ ژَلان تیز تیز۔ ژےٚ وَنیوٕے نہ مےٚ گژھِ اِمتِیازَس نِش یِنہٕ تٔمۍ سٕے نِش پَلو، وۄنۍ آو مےٚ نہ ماگَس بازَر، مان بازرٕ پَلو تِم آے دِنی درٛوگ، وۄنۍ نٔے نَتھ پَلو نہ کینٛہہ، بیٚیہِ کَرنَتھ پانَس بٔلۍ کھٔجِل زٔدی، ژٕ چھُکھ اَصلی اَمہِ کُے، ژٕ چھُکھ پانَس زورٕ کھٔجِل زٔدی کَرناوان، ژےٚ وونُے کالہٕ ساروٕے گژھِ ییٚتی ییٚتی یِنہٕ پَلو، ماگَس زیادٕ دوٗر، بیٚیہِ آو بَچنہِ رۄپیہِ دَہ تہِ، مگر ژٕ نہ حظ چھُکھ سون مانان، بہٕ چھُس تَوان اورٕ کیٛاہ چھِ کَران، مےٚ تہِ وَنَے ٲدۍ بَیا بایہِ یِمَے سۭتۍ، ما مونُتھ تَمہِ وِزِ تہِ، کٔرٕکھ کٲکِل تَمہِ وِزِ، دوٚپُت نہ ژٕ نہٕ کینٛہہ، ژٕ نَے لَگِکھ، مےٚ چھِ پانَس خٲطرٕ پَلو اَنٕنۍ تہٕ ژٕ کیٛاہ کَرِ یِم تَتہِ، وٕچھتا اورٕ چھِ آز خٲلی زَنانٕے یوت آسان، ییٚلہِ نہٕ نٮ۪برٕے چھُکھ نیران، ہُتہِ چھُکھ نہٕ مانان کُن گژھُن تہِ، آز گٔیوُکھ گۄڈنِکۍ لَٹہِ تہِ، تورٕ آوُکھ بوٗت ؤنِتھ، سُہ تہِ خانٛدرٕکۍ دۄہ، خانٛدرٕکۍ دۄہ اوس یِوان پانَس بےعزتی کَرناوٕنۍ۔
نہیں چھوٹ لال آز گیم گوڈنک لٹ غلطی ولا ام سی روز ہچت ون کر بار دوبار غلطی مے دب خاندر مازن اصل پہ پلو امس نہ تمہ آسن مگر یم حساب مے آز وچ ون نیر زہ نبر مے دہتن اصل مے ٹراؤزر یہ مے زنگو ہور روزن اڑ لچھ سی اڑ آن ہور بنائے گسے ون اوڑ مے گو آز ہاپت و ون تم پوچھ آئے ساری بی آو یہ گیون وول ویون وول آئے ساری تو یہ گھر دھوم دھام لگن یہ چورن دہن پہ جشن تھا نئی میون خاندر سہل کی اہن بھیا مے تم سارے پنہ ویسن ونتھ بلا کی پوائے ون یہ گو تی کی پوائے اد سہ اندر وتل کی پوائے نیر چھل ون بیے بتن اور آئی ساری پھ پاران گیون ول تہ آئی تم دے چائے ٹینٹ ول تندر کن تم جنریٹر سنبھالان دپان پاوری چھ خبر ان کس فان کور جنریٹرس تو وہ نیرو لگو اچھا بلا ون مے زو پن نیرو اچھا لگو اندر چھل بت نہ سا مے کل ووش ال پل ژٹنمت ام ماشوک راجن خاندر موجود مے دب ور لگن بکار یتن زین ہڑ رکیمس یا الہی گمت تو گمت کیت نو پاپو ٹھیک یتن وداخ دن تک پشیمان تو پریشان تہ وسوٹ پھٹمت تے چھوئی نا اتن یتن اسم زین بن تھنمس یتن زین ہڑ روزمت نو پاپو ان کھڑا کلین کن ترز ہا نظر اتے ترہی سمجھ ٹھے تم وز شنگت اسک تم وز واو طوفان اس تو تم آس واو نمت تم بیس ملکس مز ٹھیک ون زن ٹھاران بھس دپان وہ گھس کھڑا کور روزن یتھے کن رات اس اخت کل پیمت وزیر باغس مز یت مز تس نفر بچور مودمت ٹھیک ودان کلین اور انسان گئی کلین تل تہن چک نو سوچن یہ تی بزرگن پہ حال آن یل نوز سجو یل ندر کن درو تل کیا چکت گئی پائی افسوس افسوس نو بھس سا یوت بے خبر انسان مے لج نا یہ پائے نو یوت واو کہرام چھن مے پائے اسم تو سہل توتو چھس بہ پان رودمت یتی بناشس بیس ملکس مز ووتمت نیندر مزے ان پاپو مول لگ وی یہ کت کت چھک نا وچھن یتھے واو کہرام ونکن تہ ونے یہ کول وول وچت ونو شہلو یتی دانوے مال پتر بہتر کرو بہتر گو گرے کھسن تلو ثی درو گر آوک نیری توتس تم بچن تس پت پت مے دب گوک تو گوک کت ثر پک گر تل ٹینٹ اخت دت تم ہم نظر سہا تت یہ سائز بیس ملکس مز گمت تو سہ بی سند ولا ان کلین ہند سہل ام زن اتو کرو وہ کنو کی نت کی نو گوبر اخت گر تل ٹینٹ دت تب بنو یہ نو پاپ وی یہ نا گر تل وچن کت کت کران ویتس تم پزی کولی پیٹ وچت تلو دا گر کن قدم تی وچ پان تو تت کیا بچومت کہین نا سس موج اخت پریشان گمس تمی سوز بہ یور تے پت پت دن تمس پہ بروس سکو کن لگی تمس دت نظر بہ گیس پریشان تہس حالا ہچ ٹینٹس تین رودمت کی سس وداخ دن تلو پک و Oh, my God.